روزٕ کٔمِس شخصس پٮ۪ٹھ چھُ واجب گژھان؟ آیا کانٛہہ نفر اگر بستر مرگس پٮ۪ٹھ آسہِ، أمِس چھا توتہِ روزٕ تھاوُن؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ رمضان آو، رمضان چھُ سون مہمان، أزکہِ پتھ کُنتھ اکھ سیریز یتھ منٛز أسۍ فقط رمضانٕکۍ مسائل بیان کرو۔ تۄہہِ منٛز اگر کانٛہہ مسلہٕ آسہِ رمضانس متعلق، تُہۍ تہِ ہیٚکِو کمنٹ سیکشنس منٛز پنُن مسلہٕ ترٲوِتھ، انشاءاللہ أسۍ کرو کوٗشش تُہنٛدِس مسلس تہِ دِمو جواب۔ آز یُس اَسہِ گۄڈٕنیُک مسلہٕ یتھ رمضان سیریز منٛز تُل، سُہ چھُ یہِ کہِ روزٕ کٔمِس کٔمِس انسانس پٮ۪ٹھ چھُ واجب گژھان۔ کُلن اَسہِ چھِ شرایط بیان کرٕنۍ، یِمو منٛز گۄڈٕنیُک شرط چھُ مُسلمان گژھِ آسُن، دوٚیِم شرط چھُ بالغ گژھِ آسُن، وۄنۍ اگر نابالغ تھایہِ تٔمِس چھُ اجر و ثواب ہُمہِ سٕنٛدِ کھۄتہٕ زیادٕ میلان۔ ترٛیٚیِم چیٖز چھُ عقل و شعوٗر گژھِ آسُن تھاوان، لہذا اگر کانٛہہ دیوان آسہِ یا بے ہوش آسہِ، أمِس پٮ۪ٹھ چھُنہٕ روزٕ واجب کِہیٖنۍ۔ ژوٗرِم کٲم، یہِ گژھِ قادر آسُن، أمِس گژھِ ییٖژاہ توانٲیی، یوٗتاہ طاقت آسُن کہِ یہِ ہیٚکہِ روزدار تھٲوِتھ۔ پوٗنٛژِم چیٖز چھُ، یہِ گژھِ نہٕ مُسافِر آسُن کِہیٖنۍ تہِ نہٕ۔ تہٕ شیٚیِم چیٖز چھُ، یُس مخصوٗصاً کورٮ۪ن ہٕنٛدِ خٲطرٕ چھُ کہِ یہِ کوٗر گژھِ نہٕ حیضس یا نِفاس کِس حالتس منٛز آسٕنۍ کِہیٖنۍ تہِ نہٕ۔